السلام علیکم۔ تۄہہِ سارنٕے ہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ ٹاٹھیو بچو، تۄہہِ آسیو وٕچھمُت بہٕ کِتھ پٲٹھۍ راتھ ریٖڈِنٛگ تہِ کٔرمٕژ، بدنٕچ صفٲیی۔ راتھ پٔرۍ اَسہِ یور تام یِم زٕ لاینٕز، ٹھیٖک چھا؟ اَسہِ پوٚر اَتھ منٛز کیٛاہ پَرے اَسہِ؟ اوٚر تہٕ دوٚر روزنہٕ باپتھ ہسا چھِ بدنٕچ صفٲیی تھاوٕنۍ ضروٗری۔ اگر بدنَس منٛز مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان، یَتھ منٛز یِمَن نِکٮ۪ن کیٚمٮ۪ن کیٛاہ چھِ وَنان؟ آ، جراثیٖم چھِ یِمَن وَنان۔ وۄنۍ پَرو اَمہِ برٛونٛہہ کُن۔ یے، زیر تہٕ میٖم، یِم، چھے زیر چھِ، بے، یے، میٖم، الف۔ اَتھ پٮ۪ٹھ چھےٚ ماترا، گۄڈٕنِچ چھُ اَسہِ پَرُن یہِ زیٹھرٲوِتھ، رے زیر رِ، بٮ۪مارِ۔ فے، الف، لام، الف، واو، الف، نوٗن۔ ییٚتنَس چھےٚ الفَس پٮ۪ٹھ ماترا، زیٹھرٲوِتھ گوٚو پھٔہلاوان۔ جیٖم، رے، الف، سیٖن، یے، میٖم، جراثیٖم۔ چھے زیر کھُ، خاے، واو، رے، دال، کھۄرُد، بے، یے، نوٗن، یَس بۄن کَنہِ چھِ کھڑا زیر، نوٗنَس بۄن کَنہِ چھِ زیر، کھۄرُد بیٖن۔ کھۄرُد بیٖن چھِ أسۍ وَنان مایکراسکوپ۔ سیٖن تہٕ بیٚیہِ سیٖنَس بۄن کَنہِ چھِ ماترا، سۄ چھِ گوٚو ییٚتنَس چھِ پَران أسۍ زیٹھرٲوِتھ سیٖنَس نِش آواز۔ تے تہٕ یے، سۭتۍ۔ واو زیر وُ، چھے زیر چھِ تہٕ نوٗن، بیٚیہِ چھِ اوٚڑ یے، وُچھنہٕ، وُچھِنۍ، وُچھِنۍ۔ پے، یے، واو، الف، نوٗن، پٮ۪وان۔ پَتہٕ چھُ بیٚیہِ کھۄرُد بیٖن، چھے زٕ پیش چھُ، اَکھ۔ الف تہٕ کھٲ کیٛاہ گوٚو؟ اَکھ۔ سیٖن ٲ، سیٖن الف، ساے۔ پَتہٕ چھُ یے نوٗن سیٖن یے، ساینسی۔ الف مد آ، لامَس بۄن کَنہِ ہمزہ، آلہٕ۔ دَپان یِم چھِ بٮ۪مارِ پھٔہلاوان، یِم جراثیٖم کیٛاہ چھِ پھٔہلاوان؟ بٮ۪مارِ۔ جراثیٖم چھِ کھۄرُد بیٖن۔ یِم ہسا چھِنہٕ أچھَس سۭتۍ أسۍ وٕچھِتھ ہٮ۪کان۔ کیٛازِ اَسہِ ووٚن گۄڈَے، یِم چھِ نِکۍ نِکۍ کیٚمۍ آسان، یِم کَمہِ سۭتۍ چھِ أسۍ وٕچھان؟ کھۄرُد بیٖن، یَتھ أسۍ مایکراسکوپ چھِ وَنان۔ کھۄرُد بیٖن چھُ اَکھ ساینسی آلہٕ، یہِ ہسا چھُ ساینٹِفِک ٹوٗل، اَکھ ساینٹِفِک ڈِوایِس، ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ یَتھ کھۄرُد بیٖنہِ سۭتۍ۔ ٹھیٖک چھِ، یور تام کٔرِو تُہۍ ریٖڈِنٛگ گۄڈٕنِکِس پیراگرٛافَس، بیٚیہِ سۭتۍ کٔرِو تُہۍ کاپی پٮ۪ٹھ لیکھِو تُہۍ یہِ سوال نمبر 1، پٔرِو تہٕ لیکھِو۔ اوٚر تہٕ دوٚر، جراثیٖم، کھۄرُد بیٖن، مِسواک، نِکۍ نِکۍ۔ کوسچن نمبر 1 کٔرِو تُہۍ کاپی پٮ۪ٹھ بیٚیہِ نوٹ ڈاوُن، بیٚیہِ کٔرِو اَمہِ فٔسٹ پیراگرٛافٕچ ریٖڈِنٛگ۔ ٹھیٖک چھا؟ ییٚتہِ پٮ۪ٹھٕ یور تام آسہِ۔ اوکے ڈِیَر، اللہ حافظ۔